سکپ کر زیو نہ ویڈیو کی بہت اصل ایگریکلچر پریکٹسز خاص کر اس رائس کراپ کران دان کران بہ کرنا تھی وزٹ آج پن فیلڈ مجھے ات پہ تمہیں ایگریکلچر پریکٹسز کرم یہ مے تہ بار بار ویڈیو مجھ ون بہ کرنا ان شاء اللہ ونکس وزٹ تھی کیمرا ست یہ وزو پور پہ تو ات مز یہ بہ تر پہ کر زیو عمل یم سات اس ایگریکلچر اصل کرو تم سات میل انشاء اللہ فائدہ اصل چونکہ یہ مے پن فیلڈ ونکس لگ بھگ شی ساڑھے شی بجے مچ ست تہ آئی تیار آفتاب لوسنس پہ ونکس سون دان اس سہ ونکس ویجٹیٹو گروتھ یہ ونکس سٹیج امی صرف مے تہ ہاون اخ چیز ات مز یم سات اس اصل ایگریکلچر کرو یہ مے گریک گھر پہ شروع کر تمے کت ون مے تہ تم بہ پنس پانس ون پنس زمینس خاطر کر مے وون تہ کھاد کمہ آئی تر کم کوتا ڈوز تر تی تر مے پانس تہ میون فیلڈ تھی امی گرینری یونیفارم گروتھ بیٚیہِ ویجٹیٹو گروتھ ونکس واریاہ اصل بیٚیہِ دِیو تُہۍ نظر کُنہِ جایہِ ما یِیو تۄہہِ یَتھ کانٛہہ ویٖڈ اَتھِ کانٛہہ گاسہٕ تُل اَتھِ آب چھُ وٕنکٮ۪نَس اَسہِ تھوٚمُت واریاہ کَم کیٛازِ یَتھ کٔر ویٖڈِنٛگ یَتھ کٔر ہینٛڈ ویٖڈِنٛگ آب کوٚر اَسہِ کَم بیٚیہِ ترٛوو یَتھ وٕنکٮ۪نَس اَسہِ یوٗریا ڈوز وٕنکٮ۪نُک ڈوز یُس دوٚیِم ڈوز اوس 3.5 کِلوٗ پٔر کَنال تہٕ اِنشاء اللہ گژھِ اَمہِ سۭتۍ ویٖڈیو اَمہِ سۭتۍ گژھِ اَتھ وِجٹیٹِو گرٛوتھ اَصٕل یہِ چھِ مازہامہ ریلوے سٹیشنَس پٮ۪ٹھ یہِ زٔمیٖن اَسہِ یہِ چھِ لگ بگ اَسہِ ییٚتہِ 10-15 کَنال زٔمیٖن تُہۍ دِیِو نظر اَتھ کِژھ وِجٹیٹِو گرٛوتھ چھےٚ تہٕ اَتھ کَمہِ آیہِ چھِ اَصٕل ایٚگرِکَلچَر کٔرِتھ تہٕ بٕتھِ کَرو أسۍ اِنشاء اللہ بیٚیہِ اٮ۪پلاے یَتھ یوٗریا تَمہِ سۭتۍ گژھِ بیٚیہِ اِنشاء اللہ اَمیُک پیداوار اَصٕل کَم سے کَم ییٚلہِ نہٕ 5-5.5 کویِنٹَل دانہِ نیران مےٚ چھُنہٕ باسان تیٚلہِ چھُ اَصٕل ایٚگرِکَلچَر تیٚلہِ چھِ أسۍ اَصٕل مطلب فارمِنٛگ کَران کَم سے کَم گژھِ 4-5 کویِنٹَل پیٚٹھۍ پیٚٹھۍ نیرُن أتی گوٚو اَصٕل ایٚگرِکَلچَر بہرحال مےٚ اوس اَمہِ موٗجوٗب یہِ ویٖڈیو اوٚن مےٚ تُہۍ تہِ کٔرِو یِتھَے پٲٹھۍ تۄہہِ تہِ گژھیو یِتھَے پٲٹھۍ اِنشاء اللہ پیداوار اَصٕل مےٚ چھُ وٕنکٮ۪نَس صرف مقصد ہاونُک یُس ویٖڈ چھُ یُس گاسہٕ چھُ سُہ چھُ ڈِزیٖزَن ہُنٛد گَرٕ تَتھ منٛز چھِ بٮ۪مارِ رُکان پَگاہ چھِ بٮ۪مارِ لَگان بیٚیہِ یُس نیوٗٹرٛنٛٹٕس یُس اَتھ منٛز طاقت چھُ آسان زٔمیٖنَس منٛز سُہ چھُ سُہ گاسہٕ کھٮ۪وان دانہِ چھُ سون کَمزور روزان اَمے موٗجوٗب ویٖڈِنٛگ چھِ ضٔروٗری دَوہَس پٮ۪ٹھ مہٕ کٔرِو زیادٕ بروس کینٛہہ کُنہِ ساتہٕ کَرِ سُہ کٲم کُنہِ ساتہٕ کَرِ نہٕ کٲم کیٛازِ سُہ چھُ موسمَس پٮ۪ٹھ آب گژھِ زیادٕ تہٕ سُہ ہیٚکہِ نہٕ کٲمٕے کٔرِتھ یا آب کوٚڑ کٲنٛسہِ یا دَوا ہیٚکہِ کَمزور ٲسِتھ تہٕ بہرحال مےٚ اوس یہِ ویٖڈیو اَمہِ موٗجوٗب اَنُن کہِ تُہۍ تہِ گٔژھِو زٲنیاب اَصٕل ایٚگرِکَلچَر ییٚمہِ ساتہٕ أسۍ کَرو محنت چھِ اَسہِ کَرنی تہٕ بہرحال اَصٕل ایٚگرِکَلچَر سۭتۍ چھُ اَصٕل پَتہٕ فٲیدٕ کیٛازِ زٔمیٖندارَس ییٚمہِ ساتہٕ اَصٕل فٲیدٕ نیرِ أسۍ روزو نہٕ ڈیفِسِٹ کینٛہہ سٲنۍ آبٲدی گژھِ اِنشاء اللہ اَصٕل باقٕے شُکریہ کیٛازِکہِ مےٚ کَرنومو تۄہہِ وٕنکٮ۪نَس 7:30 بجے مےٚ کَرنومو تۄہہِ پَنُن فیٖلڈٕ وِزِٹ یہِ چھُ ریلوے سٹیشَن مازہامہ ریلوے سٹیشَن أتی چھُ اَسہِ یہِ زٔمیٖن تہٕ تُہۍ ہیٚکِو پانہٕ تہِ یَتھ کُنہِ ساتہٕ اگر یَپٲرۍ آسہِ نظر تُہۍ ہیٚکِو یَتھ نظر دِتھ تُہۍ وٕچھِو ییٚمِچ گرٛوتھ کِژھ چھِ یوٗنِفارم گرٛوتھ تہٕ بیٚیہِ کیُتھ اَصٕل سٹیجَس پٮ۪ٹھ چھُ وٕنکٮ۪نَس وِجٹیٹِو گرٛوتھ سٹیج پٮ۪ٹھ اَصٕل مطلب تیار تہٕ بہرحال اَسہِ گٔے یَتھ رٮ۪تھ کھنٛڈ زیادٕ سے زیادٕ رٮ۪تھ گوٚو یَتھ تھل کٔرمٕژ اَکھ رٮ۪تھ 5 دۄہ آسَن گٔمٕتۍ تہٕ وٕنکٮ۪نَس چھُ یَتھ اَصٕل بہار اِنشاء اللہ اللہ تعالیٰ کٔرِن ہر کٲنٛسہِ یُتھُے دِیِن بہار تہٕ بیٚیہِ مےٚ چھُ ہاوُن تۄہہِ یُتُے یوت کہِ مےٚ کٔر یَتھ سۄے ایٚگرِکَلچَر یُس تۄہہِ سو بہٕ وَنان باقٕے شُکریہ اللہ تعالیٰ کٔرِن برکت سٲنِس زِراعتَس زِراعت ییٚلہِ چھُ اَسہِ تیٚلہِ چھُ سورُے تہٕ اِنشاء اللہ باقٕے گژھِ رُت باقٕے تُہُنٛد شُکریہ یہِ ویٖڈیو وٕچھنہٕ خٲطرٕ کیٛازِ مےٚ ہومو تۄہہِ پَنُن گَریُک زٔمیٖن تہٕ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ برکت زِراعتَس تہِ کٔرِن سٲنِس برکت أسۍ روزو نہٕ کٲنٛسہِ اَتھٕ دارنَس تہٕ اِنشاء اللہ ڈیڈی گرٛویِنٛگ چھِ اَسہِ واریاہ ایریاہَس پٮ۪ٹھ
اتھ گژھِ اللہ تعالیٰ برکت کرُن پتہٕ، بہرحال محنت چھِ اَسہِ